ٲٹھمہِ دۄہ ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خیر مقدم۔ أسۍ چھِ سبق پران کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژٕ۔ آز ؤنِو تُہۍ پننہِ کٲشرِ کِتابہِ ہُنٛد صفہٕ نمبر 97 تہٕ أسۍ کرو أزیُک سبق شروٗع۔ وُڈرٕ پٮ۪ٹھ چھُ اکھ خۄش یِوُن نظارٕ وٕچھن وٲلِس وۄلسن سنان۔ ییٚلہِ أسۍ اَتھ مٹن وُڈرٕ پٮ۪ٹھ واتان چھِ، اَتہِ چھُ اکھ خۄش یِوُن نظارٕ اَسہِ درٛٲنٛٹھۍ گژھان، یُس اَسہِ سٮ۪ٹھاہ خوشی دِوان چھُ۔ گۄڈٕ کۄہ، پتہٕ دانکھن ہُنٛد سبزار تہٕ لیٚدٕر دٔریاو کہِ دوٚیمہِ بٹھِ پٮ۪ٹھ کھسوُن مٲدان، یُس ہیوٚر ہیوٚرُے کۄہن کُن لمان چھُ۔ أسۍ چھِ گۄڈٕنٮ۪تھ وٕچھان اَتہِ کۄہ، بال، پتہٕ چھِ وٕچھان أسۍ سبز دانکھن ہٕنٛدۍ بٔڑۍ بٔڑۍ مٲدان، تَپٲرۍ چھِ لیٚدٕر دٔریاو کہِ دوٚیمہِ بٹھِ پٮ۪ٹھ اَسہِ بٔڑۍ بٔڑۍ ہیوٚر ہیوٚر لموٕنۍ مٲدان نظرِ گژھان۔ وۄنۍ چھُ مندرس أنٛدۍ أنٛدۍ لوٗبوُن باغ بناونہٕ آمُت۔ وۄنۍ چھُ اتھ مندرس أنٛدۍ أنٛدۍ اکھ خوٗبصوٗرت باغ بناونہٕ آمُت۔ باغس چھُ سبزار تہٕ پوشو سۭتۍ مٲرِ موٚنٛد پٲراو کرنہٕ آمُت۔ اتھ باغس چھُ سبزار تہِ آمٕتۍ بناونہٕ تہٕ اتہِ چھِ پوشہٕ باغ تہِ آمٕتۍ بناونہٕ۔ اتہِ نہ چھُ شورٕ شر تہٕ نہ کرٛٮ۪کہٕ ناد۔ اتہِ چھُنہٕ کُنہِ قٕسمُک شور، اتہِ چھُنہٕ کُنہِ قٕسمُک کرٛٮ۪کہٕ ناد۔ انسان چھُ اتہِ سکوٗن تہٕ سروٗر محسوٗس کران۔ واقعی چھُ انسان اتھ مندرس منٛز وٲتِتھ سٮ۪ٹھاہ سکوٗن تہٕ واریاہ خوشی محسوٗس کران۔ ٹاٹھیو بچو، ٲسِن اجازت، پگاہ کرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ خدا حافظ۔